اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ وِراٹھ سوروٗپ کِس ورننس منٛز چھُ وٕنکٮ۪ن اَسہِ 19ہِم شلوک 11ہمہِ ادھیایہِ ہُنٛد اُچارن کرُن۔ 19ہمِس سۭتۍ سۭتۍ پرو أسۍ 20ہِم شلوک تہِ وٕنکٮ۪نس۔ 19ہمِس شلوکس منٛز چھُ اننت سامرتھیہ تہٕ پربھاو یُکت وِشوروٗپُک درشن ارجن کران۔ تہٕ 20ہمِس شلوکس منٛز چھُ ادبھُت وِراٹھ سوروٗپ سۭتۍ سمپوٗرن زگتُک ویاپت وُچھان ارجُن پرتیکش روٗپس منٛز۔ أسۍ پرو گۄڈٕ 19ہِم شلوک، تُہۍ تہِ کٔرِو۔ کرشنم وندے جگت گرو۔ انادم ادیانتم اننت ویریم اننت باہم شش سوریہ نیترم۔ پشیامی تام دیپت ہوتاشوکترم سوتیجا سا وشودمدم تپنتم۔ بیٚیہِ کرو اُچار۔ انادم ادیانتم اننت ویریم اننت باہم شش سوریہ نیترم۔ پشیامی تام دیپت ہوتاشوکترم سوتیجسا وشومدم تپنتم۔ یہِ چھُ 19ہِم شلوک۔ تام گوٚو، ہے بھگوان، تۄہہِ انادم ادیانتم، آدِ انت تہٕ مدِ سۭتۍ رہِت، اننت ویریم، اننت سامرتھیہ سۭتۍ یُکت چھِو تُہۍ۔ اننت باہم گوٚو اننت بُجایہِ وٲلۍ۔ ششی سوریہ نیترم، ششی گوٚو ژٔنٛدرم، سوریہ گوٚو سوریہ بھگوان، ژٔنٛدرم سوریہ روٗپ نیتر وٲلۍ۔ دیپت ہوتاش وکترم گوٚو پرجلِت دزوٕنۍ اگنی روٗپ مۄکھٕ وٲلۍ۔ سوتیجسا پننہِ تیجہِ سۭتۍ، ادم گوٚو یتھ، وشوم گوٚو زگتس، تپنتم سنتپت کٔرِتھ پشیامی چھُس بہٕ وُچھان۔ ییٚتنس چھُ ارجُن وۄنۍ اکھ الگ پرکارُک بھاو ویکت کران، یہِ وِراٹھ سوروٗپ وُچھِتھ۔ ییٚمہِ شلوکُک ارتھ چھُ، ہے بھگوان، تۄہہِ چھُسو بہٕ، تُہُنٛد یُس بہٕ وِراٹھ سوروٗپ وُچھان چھُس، یہِ چھُ آدِ انت تہٕ مدِ سۭتۍ رہِت۔ نہ چھُ کُنہِ آدِ، نہ چھُ کُنہِ انت، نہ چھُ مدِ کُنہِ۔ اننت سامرتھ سۭتۍ یُکت چھُ یہِ۔ اننت بُجایہِ وول چھُ یہِ۔ ژٔنٛدرٕ سوریہ روٗپ نیتر وول، پرجلِت اگنی روٗپ مۄکھٕ وول۔ تہٕ تیج سۭتۍ، پننہِ تیجہِ سۭتۍ زگتس سنتپت کٔرِتھ چھُس بہٕ وُچھان یہِ وِشوروٗپ۔ یہِ چھُ امیُک ارتھ سادار۔ اتھ شلوکس منٛز گژھو أسۍ انادی مدیانتم۔ 16مِس شلوکس منٛز ووٚن ارجُنن یہِ کہِ بہٕ ہسا چھُس تُہُنٛد آدِ مدِ تہٕ انت چھُس نہٕ بہٕ وُچھان کُنی منٛز۔ مگر ییٚتنس چھِ ییٚمہِ کتھن سۭتۍ بہٕ چھُس تُہُنٛد آدِ مدِ تہٕ انت رہِت وُچھان۔ پُنر اُکتی ہُنٛد دوش پرتیت چھُ گژھان، امیُک کیٛاہ بھاو چھُ؟ ہے بھگوان، تُہُنٛد آدِ مدِ تہٕ انت یُس زن چھُ، تُہۍ چھِو آدِ مدِ تہٕ انت رہِت۔ تُہٕنٛز چھَنہٕ سیٖمہٕے کانٛہہ۔ اس لیے تتنس ووٚن ارجُنن 16مِس شلوکس منٛز بھگوان سُنٛد وِراٹھ سوروٗپس اسیم۔ مگر ییٚتنس چھُ ونان تتھ آپتی آدِ شیو وِکارو سۭتۍ رہِت نِتہِ ونان۔ اس لیے پُنرُکتی ہُنٛد دوش چھُنہٕ کینٛہہ، کیازِ کہِ امیُک ارتھ چھُ یِتھ کٔنۍ سمجھُن، آدِ شبد گوٚو اُتپتی ہُنٛد، مدِ گوٚو اُتپتی تہٕ وِناش کِس درمیان یُس زن سپدن وٲلۍ ستھتی چھِ۔ وِرٛدھی، کھیے تہٕ پرِنام، یِمن ژورن بھاو وِکارن ہُنٛد انت شبد، وِناش روٗپ وِکارُک واچک۔ یِم ترٛٮ۪نوَے یَس منٛز آسن نہٕ، تَتھ چھِ وَنان انادِ مدھیانتم۔ اس لیے چھُ ییٚتنَس ارجُن سُنٛد وَننُک، کَتھنُک بھاو یِہوٚے کہِ بہٕ ہسا چھُس تُہنٛدِس اُتپتی آدِ یِم شےٚ بھاو وِکارو سۭتۍ سروتھا رہِت وُچھان۔ سمپوٗرن دیش کال آدِ تۄہہِ انترگت چھُ۔ لہذا چھُس بہٕ تَمہِ اُتپتی آدِ یِمو بھاو وِکارو رہِت تہِ وُچھان تۄہہِ۔ انادِ مدھیانتم، پتہٕ چھُ اننت ویٖریم۔ تۄہہِ منٛز چھو اپار پراکرم تہِ، سامرتھ تہِ، بل تہِ تہٕ تیج تہِ، گوٚو اننت ویٖریم۔ تُہۍ چھِو اننت اسیم شکتِشالی۔ گوٚو ویٖریہ شبد سامرتھِ، بل، تیج تہٕ شکتی۔ امیُک واچک چھُ یہِ اننت ویٖریم۔ ییٚمہِ سٕنٛزِ ویٖریُک انت آسہِ نہٕ، تتھ چھِ اننت ویٖریہ ونان۔ ییٚتنس چھُ ارجُن سُنٛد بھگوان سُنٛد اننت ویٖریہ وننُک یِہوٚے بھاو کہِ تۄہہِ منٛز چھُ بل، ویٖریہ، سامرتھِ تہٕ تیج، امِچ چھنہٕ سیٖمہٕے کانٛہہ، بے حد چھُ یہِ سُہ۔ اننت باہُم، تُہنٛزٕ کۭژاہ بُجایہِ چھُس بہٕ وُچھان یتھ وِراٹھ سوروٗپس منٛز۔ اتھ چھنہٕ کانٛہہ گِنتی سپدان۔ تُہۍ چھِو اننت بُجایہِ وٲلۍ، ییٚمہِ سٕنٛزن بُجاین ہُنٛد کانٛہہ پارٕے چھُنہٕ، تتھ چھِ اننت بُجایہِ ونان۔ امہِ سۭتۍ چھُ ارجُن یہِ بھاو ونان ییٚتنس کہِ تُہنٛدِس یتھ وِراٹھ سوروٗپس منٛز چھُ، یپٲرۍ تہِ بہٕ نظر تراوان چھُس، تپٲرۍ چھِ مےٚ ان گِنت بُجایہِ بوزنہٕ یِوان۔ ہر طرفہٕ چھِ تُہنٛزٕ بُجایہِ بُجایہِ۔ اسنکھیہ، گِنتی گژھِ نہٕ تِمن۔ ششی سوریہ نیترم۔ سنسار ماترس پرکاشت کرن واجِنۍ تہٕ یُس زن ژٔنٛدٕر تہٕ سوٗریہ بھگوان چھُ، تِم چھِ تُہنٛدۍ نیتر، سُہ چھُس بہٕ وُچھان۔ اس لیے چھُ سنسار ماترس سٲرسٕے تُہنٛد پرکاش میلان۔ امہِ سۭتۍ چھُ ششی سوریہ نیترم ارجُن یہِ بھاو ونان کہِ ژٔنٛدرم تہٕ سوٗریہ، ششی گوٚو ژٔنٛدرم، سوٗریہ بھگوان تہٕ ژٔنٛدرم۔ یہِ چھُس بہٕ وُچھان تُہنٛدۍ یِم زن دۄنوَے نیتر چھِ، تتنس چھُس بہٕ وُچھان اکہِ طرفہٕ سوٗریہ، بیٚیہِ طرفہٕ ژٔنٛدرم، دۄنوٕنی نیترن منٛز۔ ابھیپراے چھُ یہِ کہِ تُہنٛدِس یتھ وِراٹھ سوروٗپس منٛز چھُ مےٚ ہر طرفہٕ اسنکھیہ مۄکھٕ بوزنہٕ یِوان، یِمن منٛز زن تُہنٛد پردھان مُکھ چھُ۔ تتھ مُکھس پٮ۪ٹھ چھِ نیترن ہٕنٛدِس ستھانس پٮ۪ٹھ ژٔنٛدرم تہٕ سوٗریہ چھُس بہٕ وُچھان، تیُتھ پرکاش چھُ یِمن نیترن منٛز۔ پشامی تام، یہِ چھُس بہٕ وُچھان، دیٖپت ہُتاش وکترم۔ دیٖپت ہُتاش وکترم، یگہِ ہوم آدی یُس زن چھُ، یُس زن اگنی منٛز ہون چھُ یِوان کرنہٕ، تِمن سارنٕے گرہن کرن وول دیدیپیمان اگنی، یۄس زن پرجولت اگنی چھِ، سُہ مۄکھٕ وول چھُ۔ تُہنٛدسٕے منٛز چھُس بہٕ وُچھان۔ دیٖپت ہُتاش وکترم گوٚو ہُتاش۔ ہُتاش کتھ چھِ ونان؟ ہُتاش چھُ اگنی ہُنٛد ناو۔ پرجولت اگنی دیٖپت ہُتاش ونان، یۄس زن دزوٕنۍ اگنی آسہِ، تتھ چھِ دیٖپت ہُتاش ونان۔ اور ییٚمیُک مۄکھ تتھ پرجولت اگنی برابر پرکاشمان آسہِ، گوٚو بھگوان سٕنٛدِ وِراٹھ سوروٗپُک مۄکھ چھُ تِتھے کٔنۍ پرجولت، تِتھے کٔنۍ چمکان، تِتھے کٔنۍ دیدیپیمان، تِتھے کٔنۍ تیجوان، یِتھ کٔنۍ اگنی چھِ پرجولت آسان تہٕ تیج پوٗرن آسان۔ تتھ چھِ ونان دیٖپت ہُتاش وکترم۔ امہِ سۭتۍ چھُ ارجُن یہِ بھاو ونان کہِ ہے بھگوان، تُہنٛدِس پردھان مُکھس منٛز چھُس بہٕ ہر طرفہٕ پرجولت اگنی ہٕنٛدۍ پٲٹھۍ تیج پرکاش چھُ مےٚ بوزنہٕ۔ وۄنۍ چھِ بیٛاکھ کتھ اتھ منٛز۔ پتہٕ چھُ ونان، سوتیجسا وِشوم اِدم تپنتم۔ یہِ چھِ اکھ بھاو ارجُن ویکت کران۔ پننہِ تیزٕ سۭتۍ چھِو تُہۍ زگتس سنتپت کران، یُتھُے چھُ مےٚ بوزنہٕ یِوان، ییٚمیُک ابھیپراے کیٛاہ چھُ؟ پننہِ تیزٕ سۭتۍ چھِو تُہۍ سمپوٗرن وِشوس تپاوان۔ تاتپریہ چھُ یہِ کہِ یِم یِم ویکتی، وستو، پرستھتی آدی پرتِکوٗلتا یِمن میٖجمٕژ چھِ، تِمن منٛز چھِ سمپوٗرن پرانی سنتپت گژھان۔ سنتپت کرن وٲلۍ تہٕ سپدن وٲلۍ دۄنوَے چھِ وِراٹھ سوروٗپٕکۍ انٛگٕے۔ اَمہِ سۭتۍ چھُ ارجُن یہِ بھاو وَنان کہِ مےٚ ہسا چھُ یُتھ بوزنہٕ یِوان کہِ مانو تُہۍ چھِو پننہِ تیجہِ سۭتۍ یتھ سٲرسٕے وِشوس، یتھ منٛز بہٕ کھڑا چھُس وٕنکٮ۪ن، سنتپت کران، تپاوان۔ یُتھ چھُ یہِ وِراٹھ سوروٗپ۔ یہِ چھُ امہِ 19مہِ شلوکٕچ گژھان۔ ارجُن کیٛاہ چھُ وٕچھان؟ کیٛازِ چھُ ونان تپاوان چھُ؟ یُس یہِ اُگر روٗپ چھُ وٕچھان کُنہِ منٛزٕ، اَتھ منٛز ساسہٕ بٔدِ بُجایہِ، ساسہٕ بٔدِ مۄکھ، ساسہٕ بٔدِ نیتٕر، ساسہٕ بٔدِ انٛگ سٲری، یہِ چھُ یِہوٚے وُگرٕ روٗپ باسان أمِس۔ اَمہِ سۭتۍ ہسا زَن چھُ سورُے سنتپت گژھان۔ وۄنۍ چھُ 20ِم شلوک، وۄنۍ پرو أسۍ 20ِم شلوک أتھۍ سۭتۍ۔ یہِ چھُ 20ِم۔ یہِ کرو اُچار۔ द्यावापृथिव्योरिदमनन्तरं हि व्याप्तं त्वयैकेन दिदेष्व सर्वा। दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्। بیٚیہِ کرو 20ِم شلوک اُچار۔ द्यावापृथिव्योरिदमनन्तरं हि व्याप्तं त्वयैकेन दिदेष्व सर्वः। दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मनः। مہاتمن۔ اِدم گوٚو یہِ، دیاواپرتھویو اننترم، سۄرگ، پرتھوی تہٕ بیٚیہِ پرتھوی ہٕنٛدِ آکاشُک مٔنٛزِم ستھان یُس چھُ، بیچ کا ستھان۔ سروا سب، دِشائیں سارے دِشایہِ، ایکین त्वया اَکہِ تُہنٛدِ سۭتۍ چھِ یِم پریپوٗرن۔ تُہنٛدِ اَکہِ الوکِک تہٕ بھینکر روٗپس، اُگر روٗپس وٕچھِتھ ترٛٮ۪نوَے لوٗکھ چھِ اَتہِ ویٚتھِتھ گژھان۔ یہِ بھاو چھُ ارجُن ویکت کران وٕنکیٚنس۔ زیادٕ کالس چھُنہٕ ارجُن یہِ روٗپ ہٮ۪کان وٕچھِتھ، کیازِ یہِ چھُ تیُتھُے روٗپُے یتھ منٛز زن کانٛہہ جایی چھنہٕ خٲلی، سٲرسٕے منٛز چھُ وٕچھان یہِ یِہوے سوروٗپا سوروٗپ، یُس کینٛہہ برہمانڈ چھُ، زگت چھُ، یوٚتام أمِس درٛشٹی گژھان چھِ۔ مہاتمن، ہے مہاتمن، ییٚمہِ سمبودنُک تاتپریہ چھُ کہِ تُہنٛدِ سوروٗپُک سمان چھُنہٕ بیٚیہِ کانٛہہ تہِ سوروٗپ، نہ آسہِ کانٛہہ۔ اس لیے چھِو تُہۍ مہاتما۔ مہاتمن سمبودنہٕ سۭتۍ چھُ یہِ ہن تہِ تران فکرِ کہِ بھگوان چھُ سمست وشوُک مہان آتما تہِ۔ ارجُن چھُ یِہوٚے ونان کہِ تُہُنٛد یہِ وِراٹھ سوروٗپ چھُ یوٗتاہ وِسترِت تہٕ وِشال پھٔہلیومُت کہِ سۄرٕگ تہٕ پرتھوی ہٕنٛدِ یُس زن مٔنٛزِم ستھان چھُ، سمپوٗرن آکاش چھُ، سبھی سارے دِشایہِ چھِ اَمہِ سۭتۍ ویاپتہٕ وٕنکیٚنس۔ یُتھ کانٛہہ ستھان چھُنہٕ مےٚ بوزنہٕ یِوان، ییٚتہِ نہٕ تُہُنٛد سوروٗپ چھُ یہِ وٕنکیٚنس۔ سۭتی چھُس بہٕ یہِ تہِ وٕچھان کہِ تُہُنٛد یہِ ادبُت تہٕ اتینت اُگرٕ روٗپ، یہِ چھُ سٮ۪ٹھاہ بھیانک۔ ارجُن چھُ وۄنۍ یتھ سوروٗپس، یُس یہِ وِراٹھ سوروٗپ چھُ، زیادٕ کال چھُنہٕ یہِ ہٮ۪کان وٕچھِتھ، کیازِ یہِ چھُ اُگرٕ واریاہ۔ یوٗتاہ سوروٗپ وٕچھُن، یتھ منٛز سورُے برہمانڈ چھُ، یہِ چھُ بھیانک باسان أمِس کہِ سۄرٕگ، مرتیولوک تہٕ انترکش، یِمن ترٛٮ۪نوٕنی لوٗکن ہُنٛد جیٖو چھُ یہِ وٕچھِتھ، بھے ہسا چھُ تِمن، خوف چھُ تِمن گژھان، تِم چھِ اتینت گرست گٔمٕتۍ، پیٖڑِت گٔمٕتۍ۔ تِہنٛز دشا چھِ اتینت شوچنی بنیمٕژ۔ द्यावापृथिव्योरिदमनन्तरं हि व्याप्तं त्वयैकेन दिदेश सर्वः। سۄرٕگ تہٕ پرتھوی ہُنٛد مٔنٛزِم ستھان، یُس زن آکاش چھُ، سُہ چھُ پریپوٗرن تۄہہِ سۭتۍ۔ پوٗرو، پشچِم، اُتر تہٕ دکشِن۔ پوٗرو اُتر کِس بیٖچ منٛزس ایٖشان، اُتر پشچِم کِس منٛزس منٛز وایوِ، پشچِم دکشِن کِس منٛزس منٛز نایرتہِ تہٕ دکشِن پوٗرو کِس منٛزس منٛز آگنیہ تہٕ ہیرٕ تہٕ بۄنہٕ، یِم دَہوَے دِشایہِ چھِ ویاپتہٕ تۄہہِ سۭتۍ۔ ارتھات یِمن سارنٕے منٛز چھِو تُہۍ وِراجمان، اَتہِ چھُنہٕ خٲلی کِہیٖنۍ تہِ۔ پتہٕ چھُس ونان، दृष्ट्वाद्भुतं समुग्ररूपं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्। 19مِس شلوکس منٛز، یُس ییٚمہِ برونٛٹھ پوٚر اَسہِ، تہٕ 20مِس شلوکس کِس پوٗرو آردھس منٛز، گۄڈٕنِکِس حصس منٛز، اُگرٕ روٗپُک ورنن کٔرِتھ چھُ وۄنۍ 20مِس شلوک کِس اُترآردھ دوٚیمِس حصس منٛز 22مِس شلوکس تام ارجُن اُگرٕ روٗپُک پرینامُک ورنن کران کہِ تُہُنٛد یُس یہِ ادبُت، وِلکشن، الوکِک، آشچریہ جنک، مہان، دیدیپیمان، بھینکر اُگرٕ روٗپ وٕچھِتھ سۄرٕگ، مرتیو تہٕ پاتال لوٗکس منٛز روزن وٲلۍ سٲری پرانی چھِ ویٚتھِتھ گژھان، دُکھی گژھان تہٕ بھیبھیٖت چھِ گٔمٕتۍ تِم۔ اس لیے چھُ ارجُن ییٚتنَسن، ارجُن سُنٛد ذٔریعہٕ لوکتریم، یعنی ترٛلوک، اتھ منٛز چھُ یِوان انسر پاتال تہِ یِوان۔ ترٛلوکی ہسا گٔے بھیبھیٖت۔ کارن چھُ کہِ ارجُن سٕنٛز درٛشٹی چھِ بھگوان سٕنٛدِ شریٖرٕ سۭتۍ کُنہِ أکِس دشس تام چھنہٕ گژھان، بلکہِ یہِ چھِ کُنہِ أکِس دیشس تام چھنہٕ گژھان، بلکہِ یہِ ارجُن یوٚتام أمِس درٛشٹی چھِ گژھان، سُہ درٛشٹی پاتال ٲسۍتن، مرتیولوک ٲسۍتن، سۄرٕگ ٲسۍتن، سُہ چھُ تٔمِس سورُے بوزنہٕ یِوان۔ یِتھ کٔنۍ چھُ ارجُن سٕنٛز درٛشٹی برونٛٹھ کنہِ سورُے درٛشی بِنا کرٛمُک یِوان یہِ بوزنہٕ، بِنا کرٛم۔ ارجُن چھُ سۄرگہٕ پٮ۪ٹھٕ پاتالس تام تہٕ پاتالہٕ پٮ۪ٹھ سۄرگس تام کرٛمہٕ پوٗروک وِشو روٗپ وٕچھان۔ یہِ کتھ چھنہٕ کہِ سُہ چھُ یُتُے یوت وٕچھان، ارجُن چھُ بھگوان سٕنٛز دِژمٕژ دِوِ درٛشٹی سۭتۍ سۄرگ، بھوٗمنڈل، پاتال تہِ آدِ سورُے اکی ساتہٕ وٕچھان۔ اور یہِ سُہ وٕچھان چھُ، تی چھُ سُہ بیان تہِ کران، ونان تہِ۔ ہے دیو، تُہنٛدِس یتھ شریٖرس منٛز دیوتاہن چھُس بہٕ وٕچھان، پرٛانین ہٕنٛدۍ الگ الگ سمداے چھُس بہٕ وٕچھان۔ پمپوشس پٮ۪ٹھ وِراجمان برہما جی چھُس بہٕ وٕچھان۔ کیلاسس پٮ۪ٹھ وِراجمان شنکر جی چھُس بہٕ وٕچھان۔ سمپوٗرن ریشن چھُس بہٕ وٕچھان۔ دِوِ سرپن چھُس بہٕ وٕچھان۔ واسُکی ناگ چھُس بہٕ وٕچھان۔ ارجُن چھُ یہِ وننس منٛز چھُ سُہ دیری تٔمِس لگان وننس منٛز، مگر اکی وٕچھنس منٛز چھنہٕ تٔمِس کانٛہہ دیری لگان، سُہ چھُ اکی ساتہٕ یہِ سورُے وٕچھان پرتیکش۔ سنتپت تہٕ ویتھت، یہِ زن ووٚن أمۍ، ترٛلوکی ہسا گٔے، سُہ چھُ أتھۍ وِراٹھ سوروٗپس انترگت۔ سنجین تہٕ بھگوانن وِراٹھ سوروٗپُک أکسٕے دیشس منٛز، أکسٕے انشس منٛز وٕچھنٕچ کتھ، یۄس زن وۄنۍ ارجُنن کٔر کٲم، ارجُنن وٕچھ سُہ أکسٕے انشس منٛز۔ سۄ کتھ وٕچھنٕچ چھنہٕ، بلکہِ کارن چھُ کہِ وِراٹھ سوروٗپ وٕچھِتھ بھگوان سٕنٛدِس شریٖرس کُن ارجُن سُنٛد خیال گوٚو نہٕ۔ یہِ چھُنہٕ، تٔمۍ سٕنٛز درٛشٹی کیول وِراٹھ سوروٗپس کُن گٔیہِ تہٕ وِراٹھ سوروٗپس منٛز ییٚمہِ ساتہٕ أمۍ یہِ سورُے سوروٗپ وُچھ، أمِس باسیو کہِ ترٛلوکی گٔے سٲرٕے بٔربوٗت۔ اس لیے چھُ امہِ سۭتۍ سِدھ گژھان کہِ سنتپت سپدن وول، سنتپت کرن وول، ویتھت گژھن وول، ویتھت کرن وول، یِم ژور وَیہِ چھِ وِراٹھ سوروٗپٕکۍ انگ۔ ارجُنس چھُ یہِ باسان کہِ ترٛلوکی وِراٹھ سوروٗپس وٕچھِتن چھِ ویتھت تہٕ بھیبھیٖت گژھان، مگر واستوس منٛز وِراٹھ سوروٗپس انترگت چھِ بھیانک سِنٛگھ، ویاگر، سرپ، جیٖو جنتو، تِمن کُن تہٕ بیٚیہِ مرتیوہس کُن وٕچھِتھ ترٛلوکی بھیبھیٖت سپدان۔ یہِ چھُ سورُے وِراٹھ سوروٗپس منٛز۔ وٕچھنس منٛز، بوزنس منٛز، سمجھنس منٛز چھُ یِنہٕ وول سمپوٗرن سنسار بھگوان سٕنٛدِ دِوِ وِراٹھ سوروٗپٕچ اکھ لۄکُٹ اکھ انگ اکھ۔ وستُتہ چھِ یہِ دِوِ وِراٹھ سوروٗپٕچ اکھ جھلک اکھ، اکھ لیٖلا اکھ، وِراٹھ سوروٗپٕچ اکھ دِوِتا اکھ۔ تمِچ یۄس سوتنتر ستا چھِ، ارجُنن کٔر تتھ دِوِ درٛشٹی سۭتۍ بھگوان سُنٛد وِراٹھ سوروٗپ وٕچھُن، تہٕ بھکتن ہٕنٛدِ بھاو درٛشٹی سۭتۍ چھُ یہِ سنسار بھگوت سوروٗپ وٕچھنہٕ یِوان، یتھ زن ونان چھِ تِم واسُدیو سروم۔ اور یِتھ کٔنۍ زن تاتپریہ چھُ کہِ یِتھ کٔنۍ بچپنس منٛز شُرِس آسان چھُ لۄکٹٮ۪ن لۄکٹٮ۪ن کنہِ پھلٮ۪ن سۭتۍ، سیرِ پھلٮ۪ن سۭتۍ گِنٛدنُک باو، سُہ باو چھُنہٕ تٔمِس پتہٕ بٔڑِتھ روزان کینٛہہ۔ یِتھے کٔنۍ چھِ بھوگ درٛشٹی آسنس پٮ۪ٹھ سنسارس منٛز یُس باو روزان چھُ، سُہ باو چھُ پتہٕ یوٗت یوٗت پتہٕ یہِ بھوگ درٛشٹی مِٹان، سُہ چھُ پتہٕ پانے ختم گژھان۔ لہذا کوٚر یہِ ارجُنن یہِ وِراٹھ سوروٗپٕچ ورنن ییٚتٮ۪تھ یتھ 19مِس تہٕ 20مِس شلوکس منٛز کہِ کیٛاہ وُچھ مےٚ اَتٮ۪تھ۔ یہِ چھُ اتھ دِمو وِرام، پتہٕ وٕچھو برونٛٹھ کُن کیٛاہ چھُ وٕچھان بیٚیہِ ارجُن مہاتما۔ کرشنم وندے جگت۔